نعمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ. مطالعہ قرآن پر مبنی یہ کلاس یا یہ پروگرام سے تہذ خدمت پیش یو کرنے اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام. تو یہ مدعا تو مقصد صرف قرآن سے پرو مگر پرنے سے تھو نا محدود بلکہ کوشش کرو مطالب تو معنی سمجھن تمہیں تہ برو پیش کر تاکہ تہ گھر محسوس قرآن سے پرن اللہ تعالیٰ آسان بنوت امیک مطالب سمجھن خدا تعالیٰ پان آسان بنوت اس کرو کوشش یہ یہ قرآن شریف آسو پران تیوت آسو غور سان توجہ سان سمجھن کوشش کران ان شاء اللہ اللہ تعالیٰ کر سن زندگی عقائد گھن سن درست سن افعال تہ سن اعمال تہ تو سن معاملات تہ گھن ان شاء اللہ تعالیٰ درست. خیر مطالعہ قرآن جاری تو اس سورہ الکہف پران آز کل تو آز کرو ان شاء اللہ تعالیٰ سورہ الکہف آیت نمبر 35 وس نمبر 45 پہ برو کن تو جاری مطالعہ تو بے کر بارس قرآن شریف اخ نسخہ پانس برو کن رٹن امہ سات پلین بغیر ترجم تمہیں پہ یمن آیتن کن توجہ کرن. بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو ست اس نہایت مہربان ساروی کھت بوڑ رحم کرن وول وضرب لہم مثلہ مثل اے نبی صلی اللہ علیہ وسلم تو دیو یمن مثال الحیات دنیا دنیاوی زندگی ہند مثال دیو تھی یمن کما ان یت من آب چھ یا بارش انزل ناہ من سما اس زن برساوان آسمان من فخر بہ نبات الارض بس تمی سیس کھالان ہر کن قسم سبزار تو زوب زرس یم زمین من فس بہا حشیما تم پتہ اخ وقت واتان یہ فصل سبزار سم سوتر کران خوشک تو ہوکن ہوکت پیوان تز روح ریاح امہ پہ اخ ہوا دک سی وڑت نوان وقان اللہ بیچھو اللہ تعالیٰ اللہ کل شاہ ام مقتدرا ہر کن چیز پر قدرت تھون وول المال ول بنون بی اے انسان یاد تھو یہ مال دنیا تو بی اولاد زینت الحیات دنیا یہ دنیاوی زندگی ہند کی زینت ول باقیات صالحات مگر یہ باقی روزن واجن نیکی خیر تم بہتر ان در بک چینس پروردگار نش ثوابا ثواب لحاظ انعام لحاظ و خیر عملا بے ام لحاظ یس پہ امید اخ انسان کر رس رس کامیابی ہن و یوم بے سوچو تا دہس متعلق تصور کرو تم دہن قیامت نسیر الجبال یم دس یم پہاڑ پکناوک اور یور و ترل اردہ بے انسان ث وچھ یہ زمین بارزہ یا بالکل سا سڑ تو سپاٹ میدان بنیومت و حشر ناہم امہ پتہ کرو قسم سری جمع یعنی انسان فلم نگادر منہم احدہ یمو من ان کھا ات تراؤن و اردو علی ربک صفا تم پتہ ان سری پیش کرن چانس پروردگارس برو کن صف در صف لقد جئتمونا ام پس فرمایو اللہ تعالیٰ یقینا آئیو تو اسی کن واپس کما خلقناکم اول مرہ تتھے پر ات پا اس تو گڈنکس مرہ اس پر تخلیق اس وکرن بنے مت اس بل زعمتم ام انکار کرن والو آخر تو انکار کرن والو تو اس گمان کران یا سمجھان الن نجعل لکم موعدا کہ زن نہ اس تو اس کا وعدہ اس کرمت بیئی تو سمران زندہ کرنک و ودیل کتاب ام پتہ نام اعمال کتاب نام اعمال تن کھول پیش کرن فتر المجرمین بس انسان ث وچھ کہ مجرم تم سات مشفقین لرزان تو تڑپان مما فیہ تت پہ کیا تم ات پنس کتاب یعنی نام اعمالس من وچھن و یقولون ام پتہ ونن کراک دیوان دیوان یا ویلتنا کاش یا ہائے افسوس سنس حالس پہ مال حاضر کتاب یہ کس کتاب چھ لا یو گادر سگیرت ولا کبیرہ کا لوکٹ یا بڑ کتھا چھن بڑ چیزا چھن یس ام کے ات کتاب مز پیومت الا احسا سوا یس نات من درج چھ تو محفوظ چھ و وجدو بے وچھن تم یا لبن تم ما عملو یہ کیسا تمو کورمت آس انسان حادرہ پانس بروٹ کن ولا یزلم ربک احدا تو این کرن چون پروردگار کس اکس سید کان ظلم یا نا انصافی
Sadaqallahu al-Azim. You should ask ayat is put on ayat number Surah Al-Kahf, ayat number 5 to ayat number 9 has tamat. The human ayat and the most minus B nazar, that minus of the Zenishin, I'm put car mukhs or vaktismas, I'm matalib ya mafum zan is ya samdinish kushish. Bismillah ar-Rahman ar-Rahim, a little less in the now sweet use nihayat mehriban, sarvi kudbur raham karan wolchu. Vadrib lahum mathal al hayat dunya. And Nabi sallallahu alaihi wasallam to dio iman kafir mushrikan brought in kariyo to pesh dunyevi zindagi hiz ak misal kama in yatmanzan aab chunye barish anzal nahu minas sama yuzan is barsa wanchi asman manz faktalata bihi nabat al ard par ami barish switch zemin man sabzar tu zuz khasan fa asbaha khashima time patr chu ak waqt badin ati yai fasal ye sabzar zard kongas mein tabdil gasan yani kosht kom at banan taz ruh diya yazan ak hawa jun ka hawa dak wuda man sirsi wa kan allah bi chi allah tala ala kulli shay im muqtadira har kun cheez par qudrat thawan wol al mal wal banun ae insaan zehn nishin kiryo ye mal te beyim avlad زینت الحیات دنیا چھ دنیاوی زندگی زینت یا رونق ول باقیات صالحات مگر باقی روزن واجی نیکی خیر چھ بہتر یعنی یم زنی دنیا پت قائم روزن باقی روزن تم نیکی چھ بہتر ان در رب چینس پروردگار اس نزدیک ثوابا ثواب لحاظ انعام لحاظ و خیر عملہ بے امید لحاظ یعنی یت انسان امید کرے رت جزوک اخرت اس منس و یوم इसलिए करियो तसव्वुर तमि दुख फिकर करियो तमि दुख यानी कयामत के दुख नुसैरुल जिबाल यम जजन एस यम पहाड़ और योर पकनावोक वतरल अर्द बे इंसान सुचा की जमीन बारिजा बनियमत अक सुपाट मैदान प्लेन मैदान व हशरनाहुम तम पत करो कसम सारी जमा फलम नुगादिर मिनहुम अहदा तो यम मज इन का अकाते त्रावन یوزن امنی دور چلے و اوریدو علی ربی کا صفا تن پت انیم چین سے پروردگار از بروٹ کن پیش کرن صف در صف لکت جیتو مونا ام پت فرمائیو اللہ تعالی یقینا آئیو تو ایسی کن واپس کما خلقناکم اول مارا تیتا ہے پن یت ما ایسی تو تحقیق ایسی کرمیت گوڑ ابتد اسمز بل زامتم این منکر ہو کہ ہم تو انکار کرن والے تو ایسو گمان کران تو ایسو سمجھان اللہ نجعل لکم موعدا کہ زن اس تو اسے بے پد کرنوں تو حساب ہنک وعدے زاں اس کرمت و ودیل کتاب ام پتی کتاب پیش کرنے یعنی ہر کس نام اعمال پیش کرنے فتر المجرمین ام پت وچھ مجرم نافرمان مشفقین کہ تم اس لرزان تو تڑپان خوف سید می معافی ہے اس پر یہ ساتھ یہ وچھن اس کتاب میں نام اعمال اسمنس ویقولون ام پر دن تن ساتھ میں مجرم کریک یا ویلتنا ہائی افسوس اس پیٹ مال حاضر کتاب یہ کس کتاب ہے یہ کت نام اعمال چھو لا یگادر صغیرتا ولا کبیرا یم نے تروم سے کا لوکٹ کتا یا بڑ کتا الا احسا سوا یوسنا اتم دارچ و وجدو بے وچھن تم پانس بونٹ کنے ما عملو حاضرہ یہ کیسا تھی مکرمت ہے تیو سن پانس بروڑ کن حاضر ولا یزلم ربو کا احدا بے کرن چون پروردگار کنس ظلم یا نائن سیفی کہتے صدق اللہ العظیم تو یمن آیات منز از پران چھے یمن منز چھے دنیا وی زندگی انس حقیقت بیان آمز کرن تو یم دنیا بے ثبتی یا عارضی آسنک اک تصور پیش یوان کرنے تاکہ اک انسان کرے تمہ آبادی ہن فکر یہ زن دیر پاس تمہ آرام تو آسائش چھن یم اس آرام تو آسائش ہمیشہ خطر ہے سو گو زندگی بعد موت یہ زن آخر قسم اکس انسان پیشی تو تت پس منز اس منز یوان ون تیگہ بے کار برز سور کہف سم مکی سور تاتک لوک اس نے اتنا بار بار تو عرض کر یت متم خدا اس عظمت اس قدرت اس منکری گمت خدا اس اس خلق پھل کا تصور رکھ خیال ایک تصور رہا مگر اللہ تعالی قادر مطلق اسن لا شریک اسن سو ایمان اس کو کہتے
تہٕ یِتھٕے پٲٹھۍ زِندگی بادِ موتَس مُتعلِق تہِ اوس تِمَن تصوٗر سٮ۪ٹھاہ ناقِص، بٔلکہِ ییٚمہِ ساتہٕ حضرت صلی اللہ علیہ وسلم فرماوان تہِ ٲسۍ زِ اِنسانَن یہِ زِندگی چھِ عارضی، تۄہہِ چھُ مَرُن، یِم یِتھ پٲٹھۍ سٲری آیہِ تہِ گٔے، یِتھ وۄنۍ یِم آیَن تِن تِمَن تہِ چھُ گژھُن، اَکھ وقت چھُنہٕ وول ییٚلہِ نہ صرف سٲری اِنسان فنا گژھن بٔلکہِ کایناتُک نِظام تہِ سَپدِ درہم برہم، زٔمیٖن تہِ ہِلاونہٕ، پہاڑَن تہِ گژھِ سَم سَتُر تہٕ دوٗنمہِ تہِ سٕتھرٕکۍ پٲٹھۍ آسان آسہِ زٔمیٖن تہِ یا پہاڑ تہِ وُڑان تہٕ سَمنٛدر تہِ آسان بِلیم ختم گٔمٕتۍ تہٕ سیار تہٕ سِتارٕ تہِ یِن بِکھراونہٕ، تَمہِ پَتہٕ گژھِ سورُے نِظام درہم برہم، تَمہِ پَتہٕ اَنہِ اللہ تعالیٰ بیٚیہِ یَتھ کایناتَس وجوٗدَس منٛز، تَمہِ پَتہٕ ییٚتھۍ زٔمیٖنَس پٮ۪ٹھ مَشرُک مٲدان برپا کَرنہٕ، سٲری اِنسان یِن جمع کَرنہٕ، تَمہِ پَتہٕ یِمَن حِساب ہٮ۪ن تِمو کیٛاہ کوٚر دُنیاہٕچ زِندگی منٛز، تَمہِ مُطٲبِق آسہِ کیٚنٛہہ آسان اِنعامٕکۍ حقدار نیک رٕتۍ تہٕ کیٚنٛہہ آسان ذِلتٕکۍ پَشمٲنۍ ہِنٛدۍ شِکار سَپدَن جہنَم کِنۍ آرژِ شَکلہِ منٛز، تہٕ ییٚمہِ ساتہٕ یہِ کٲشُر بوزان ٲسۍ تِم ٲسۍ اَسان ٹھٹھٕ کَران مَذاق اُڑاوان، یُس أسۍ قۄرآنِ شریٖفَس منٛز وٕچھان تہِ چھِ، مطلب بار بار آمُت ظہر، یِم ٲسۍ وَنان یہِ ہاے ہاتہٕ ہاے ہاتہٕ، یعنی مےٚ سَہ یِم کٲشُر، یہِ چھُ نامُمکِن، اِمپاسِبٕل اِمپاسِبٕل، ییٚلہِ أڑجَن سوٗر آسہِ گوٚمُت پَتہٕ کَتہِ گژھِ گژھن تِم بیٚیہِ پٲدٕ، اَمہِ پَتہٕ یُتھ أسۍ پَران چھِ قۄرآنِ شریٖفَس منٛز اولم یَرل اِنسان اَننا خلق ناہو نوتوتِن فیضا ہو خسی مُمبیٖن، سورہ یاسیٖنٕچ ٲخری آیات، وَزارب اللہ مثلاً، اَمہِ پَتہٕ مِثال کَران چشما اللہ تعالیٰ مُتعلِق کالہٕ، اَمہِ پَتہٕ وَنان وۄنۍ یُہ ییٚلہِ اِزام وَیہِ رٔمیٖم کُس ہیٚکہِ یِمَن أڑجَن بیٚیہِ زِندٕ کٔرِتھ ییٚلہِ زَن یِمَن سوٗر آسہِ گوٚمُت، ییٚلہِ یِم بوٗسیٖد آسَن گٔمٕژ، تَتھ آو وَنہٕ کُل اے نبی صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو تُہۍ چھِو اَتھ پٮ۪ٹھ اَسان ٹھٹھ کَران مَذاق اُڑاوان تہٕ سَمجان چھُ ناقٲبلہِ نامُمکِن، تُہۍ فرمٲیِو یِمَن یِمَن أڑجَن بوٗسیٖد أڑجَن کٔر زِندٕ کُل یوٗ یہِ حلتی، یِمَن بوٗسیٖد أڑجَن کٔر بیٚیہِ سُے بخشہِ زِندگی، آہ یا ہا اول مَرا، ییٚمہِ زَن یِم گۄڈنٮ۪تھ بَنٲوِو، ییٚلہِ نہٕ یِم کِہیٖنۍ آسہٕ، ییٚلہِ نہٕ اِنسان کِہیٖنۍ اوس، اَکھ ٹیوٚک قطرٕ تہٕ زَرَس برابر تہِ اوس نہٕ، ییٚمِس خۄدایَس تَمہِ ساتہٕ توٚک اِنسان یَتھ شَکلہِ منٛز وجوٗدَس منٛز اَنُن، تٔمۍ سٕے نِش چھا نامُمکِن اَکھ اِنسان بَنیو ماز تہِ أڑجہِ پنٛژاہ تہِ سَتَتھ تہِ شیٖتھ کِلوٗ ہَتھ کِلوٗ وَزنہٕ، اَمہِ پَتہٕ أمِس اِنسانَس پٮ۪ٹھ بیٚیہِ أمۍ یہِ اِنسان پٲدٕ کَرُن، سُہ چھا مُشکِل کِنہٕ گۄڈنِکِس مَرحلَس پٮ۪ٹھ ییٚلہِ نہٕ یہِ کِہیٖنۍ اوس، ییٚلہِ چھِکرِ تہٕ بِکھرِ تہِ اوس زَرَن منٛز ییٚمہِ ساتہٕ شَکلہِ منٛز اوس، سُہ چھُ قۄرآنِ شریٖف بیان کَران، تہٕ یَتھ یِمَن آیاتَن منٛز چھِ أتھۍ دُنیٲوی زِندگی مُتعلِق، یَتھ پٮ۪ٹھ اِنسان فِریفتہٕ گژھان چھُ، ییٚمِس آخرَت یُس آخرَت فراموش اِنسان چھُ تٔمِس باسان یہِ دُنہِچ سورُے، سُہ چھُ ییٚمہِ کِس عزتَس شہرتَس مالَس دولتَس فِریفتہٕ گژھان تٔتھۍ پَتہٕ لَگان، چاہے تَمہِ سۭتۍ تٔمۍ سُنٛد عاقبت تہِ بُرباد گٔژھۍتَن، تَمِچ فِکِر چھَنہٕ روزان تٔمِس کینٛہہ تہِ، تِمنٕے دُنیا پَرَس اِنسان مُتعلِق یَتھ یِمَن آیتَن منٛز اَکھ عِبرَت ناک اَنداز منٛز مِثال آمٕژ پیش کَرنہٕ، کہِ وَدرِب لَہُم اے نبی صلی اللہ علیہ وسلم، تُہۍ دیٖتو یِمَن مَسَلا مِثال الحیاتِ دُنیا، ییٚمہِ دُنیاوی زِندگی ہِنٛز حقیٖقت یا مِثال کٔرِو تُہۍ یِمَن بیان، کہِ اَمِچ مِثال کیٛاہ چھِ، کَما اِن اَنزَل ناہو مِن سَما، یِتھ پٲٹھۍ أسۍ آسمان پٮ۪ٹھ بٲرِش برساوان چھِ، فَقط تَلَت بِہی نبات الارض، تَمہِ پَتہٕ چھِو تُہۍ وٕچھان اَمی سۭتۍ چھِ زٔمیٖنَس منٛز کھَسان فصٕل، باغ، سبزار، ہر کُنہِ قٕسمٕکۍ زُو زٲژ کھَسان، فَس بہ ہشی ما، تَمہِ پَتہٕ کیٚنٛہہ وقت گژھان یِہوے فصٕل چھُ، یہِ گوٚو سونتُک وقت تہٕ اَمہِ پَتہٕ چھُ ہرُد یِوان، ییٚمہِ ساتہٕ یہِ سورُے زَردان چھُ تہٕ اَمہِ پَتہٕ کوٚش تہٕ کوٚم گژھان چھُ تہٕ ختم گژھان چھُ، دانہِ تہِ چھُ کھسان گۄڈٕ زٮ۪وان چھُ، اَمہِ پَتہٕ سبزار چھُ آسان، اَمہِ پَتہٕ ووت اَکھ فصٕل ختم گژھان، تَزروٗح رِیا، اَمہِ پَتہٕ چھُ اَکہِ ہوا جھونٛکہٕ سۭتۍ یہِ وٕڑِتھ گژھان سورُے، یِہوے چھِ دُنیٲوی زِندگی ہِنٛدۍ مِثال، یُس زَن دُنیاہَس مال دولت عزت شہرت کانٛہہ چیٖز چھُ یہِ چھُ عارضی، یہِ چھُنہٕ تِکیٛازِ ییٚمہِ ساتہٕ دُنیاہی عارضی چھُ، اِنسان سٕنٛز زِندگی عارضی چھِ، یہِ چھُ وٕچھان، یہِ چھُ سُہ تجرُبہٕ، یہِ چھُنہٕ کانٛہہ خیٲلی کَتھ کینٛہہ تہِ، یہِ چھِ أسۍ ہر وقتہٕ مُشاہدٕ کَران کہِ یِم یَتھ دُنیاہَس منٛز آیہِ، مال وٲلۍ تہِ فِرعون سٕنٛدۍ پٲٹھۍ، نمروٗد سٕنٛدۍ پٲٹھۍ اوس، اِقتدار تہِ فِرعون سٕنٛدۍ پٲٹھۍ اوس، طاقت تہٕ قوت تہِ، مال دولت تہِ، عزت تہِ، شہرت تہِ، ہر کانٛہہ چیٖز، اَدٕ تَمہِ پَتہٕ اَتہِ گٔے ختم، مۄکلے، آز گٔے تِمَن نَمروٗدَس گٔے تقریٖباً 2300 ؤری ختم گٔمتِس، فِرعونَس گٔے تقریٖباً 3450 زٔمیٖن بوس گٔمتِس، دٔریا بُرُد گٔمتِس، کہِ تٔمۍ سُنٛد موت تہِ بَنیو عِبرَتُک نِشان، تہٕ یِتھٕے پٲٹھۍ چھُ ہر غریٖب ٲسِن، مِسکیٖن ٲسِن، أمیٖر ٲسِن، سٲری چھِ یِوان، دُنیاوی زِندگی ہِنٛز مِثال چھِ یِہوے، یا تہِ چھِ اِنسانَس پَنٕنہِ زِندگی منٛزٕے پَنُن مال دولت ختم گژھان، وۄنۍ اگر ختم کوٚر نہٕ اللہ تعالیٰ ہَن کُنہِ ساتہٕ، تیٚلہِ آسہِ مال دولت ییٚتہِ، یہِ اِنسانَس چھُنہٕ کُنہِ روزان، گوٚو دۄشوٕنی صوٗرتَن منٛز چھُ عرضی، دۄشوٕنۍ صوٗرتَن منٛز چھَنہٕ نَتہٕ کانٛہہ ثَباتا حٲصِل،
کس دیر پا یا ابدی چون ال دنیا ابدی چون دنیا چی نعمت ہے تیسن ابدی اس لیے چھو قرآن شریف ونن کہ اس لیے دنیا اس دیو تیسی اہمیت یہ چاہیے دنیا کی زندگی شو بھی ایت پر مگر سے فریفت اگر یہ دنیا چھو یا دنیا اس منز کریے تو کوشش پن اقبا بناونس پن عاقبت درست کرنو کا دنیا سے کہ نعمت نہیں پاتے ملگوی تیت پڑھن آخرت گیس مشت نہ چھ حقیقت واریہ ونان عام طور مثال من بار بار چھ ونان کہ دنیا نہ سن کہین یہ سن دنیا بس دنیا دنیا کیا ہے سن کہین دنیا چھ حقیقت سوری دنیا چھ سوری کیا ہے دنیا سو تے کہ یہ دنیا اس میں اگر کہ جنت زیان چھ سو کہ جن سو چھ قبر میں کہ دنیا جنت زیان چھ میں تھا مری زندگی تم پت کر انسان جنت حاصل کرنے کی کوشش جنت یہ دنیا اس میں حاصل کرن یہ تھا انسان ایمان ہے ایک سے کہ لمحس تو اکس اکس چیز قدر کرے اس لیے سو دنیا سے اک بڑا سارا اہم چیز قرآن شریف ایمفسس یم دنیا یا دنیاوی زندگی پہ تک یل زن یم دنیا زندگی سے اکباس رت گس قرآن شریف تات دنیاوی زندگی پہ فریفت گسنس منع کر ڈسکریج کر کنڈیم کر زن یہ دنیا کس لالچس میں تیوتہ مبتلا گھر تمس روز نا آخرت یادے تو آخر دہی وری پنژہ وری یا ستتی شیت وری گھس ختم امہ پتہ آخری اخروی زندگی شروع گھن وزن آخرت زندگی یس کرور بدین تو اربو بدین ورین خاطر قائم تو دہم یت اندی کھانچ اس لیے کس انسانس فکر کر مے کت پہ پہ یم دنیا زندگی گزاران گزارن تمش فکر کر آخرت زندگی ہن تھی متعلق ون وضرب لہم مثل الحیات دنیا تھی دیو اے نبی صلی اللہ علیہ وسلم مثال یم دنیاوی زندگی ہن کما ان اس من آب انزل نہ ہو یعنی بارش اس نے برسامان چھ من سما آسمان من فقط لتا بہ نبات الارض پس ام سے کھسن ہر کن قسم کے زو زو سبزار کل کٹ فاصبح شی ما ام پت اک وقت وتن یہ چھ ہکان زردن بے جان گسن کوش بنانت تزروح ریح امہ پہ ہوا دقت بڑھت نو سرسے یہ دنیا زندگی یہ حقیقت یم آئی تو یم ونکس تم تچھان پنہ اچھو تو یہ گسان وقان اللہ علی کل شیء مقتدرا تو حقیقت چیز اللہ تعالی ہر کن چیز پہ طاقت قدرت تھون وول المال ول بنون وی زن یہ مال دنیا تو بے اولاد یہ پز پہ زینت الحیات دنیا دنیا زندگی رونق زینت قرآن شریف مال مال حاصل کرنس کمانس انکار کران کی تھی اسلام مجھ قائل ام کت اسلام پہ عمل کرنے خاطر گوفند گارن مز بہن قرآن شریف تمس تائید کن جائے کر نہ تلقین کر بلکہ تک ڈسکریج کر لا روح بانی تو فی الاسلام تو قرآن حضرت صلی اللہ علیہ وسلم واضح حدیث اس باقی مذاہب من خاص عیسائیت عیسائیت تی طریقہ اختیار کورمت خداس محبوب تو مرغوب اکس بنت خداس ہند قربت اکس حاصل کر خداس ہک سی ٹوٹ بنت اس دنیا تر ام پہ روز گارن گفن من ایسکیپزم اسلام چن تم قرآن شریف تہ کور کنڈم حضرت صلی اللہ علیہ وسلم کور عملی طور تہ بی پنو اہم پنو احکامات ہند ذریعہ سہ بالکل کنڈم قرآن شریف چھ مال یہ مال اکس انسان سن محب کر کم مال تو کم زینت یہ رونق تو مالس پنس مالس محبت تھون کان گناہ چھ اسلام مطابق گناہ چھ یل انسان یعنی مالک محبت گناہ چھ مگر مال پرست یا زر پرست بن چھ گناہ پنس نفس سے پنس ذات سے محبت تھون اسلام مطابق گناہ چھ کی تھی یہ قدرت انسان پن پان ٹوٹ اصلی کیا چھ نفس نفس سے محبت گناہ چھ نفس پرست بن چھ گناہ یہ تھی اولادن سی محبت شفقت سہ لازمی تک سہ محبت اللہ تعالیٰ نی ترومت اگر مالس ماجہ اولادن سی محبت آس تیل نہ روز دنیا دنیا قائم تیل گھن ساری ختم کنس فکر مول موج خاص کر موج سہ پنس بچس پہ زوب دی جن وقت پہ تمس اگر سہ ترس لگ تمس کرہن مازس ترس لگان تم سر ماجہ یہ محبت شفقت بانڈ یہ کنیکشنس یہ اللہ تعالیٰ نے عطا کرمت اس لیے اولاد ہند محبت کان گناہ چھ بلکہ یہ مطلوب اصلی کیا چھ گناہ چھ اولاد پرس بن یعنی اولاد ہند محبت تیوتہ کرن اس یاد خدا نش غافل کر اس زن سین پر کشیر میں مثال بنائے اتھ نہ اولاد ہند خاطر پیوان پوز تو اپس تو کرن سہ چھ گناہ اولاد ہند خاطر اگر کم تیل پوزی یوت کرن اپس کیاز کر
گو اولادن خطر کریو تو پن عاقبت برباد تین زندگی تے کریو تبا رشوت ستان بنن تے گجمس گجمس سیٹ پگا میل تھپ دیو ایک بیس کرو حاصل مال ہڑپ کرن تے گج میں اولاد گسن ٹھیک گسن تو مستقبل گس سوارن یہ گو پن عاقبت برباد کرن تو یہ گو اولاد پرست بن یہ تو وطن سے محبت اک مطلوب ہے احمد صلی اللہ علیہ وسلم نے پرست وطن سے محبت وطن سے مگر وطن پرست یعنی پن سے وطن سے تیوتا محبت تھون یہ زن باقی وطن سے باقی ملک سے نفرت انسان کے سن دل سے پیدا کرے سو چکو نا تو یہ تھے پن قران شریف میں المال والبنون مال تو اولاد اندن سے زینت الحیات دنیا یہ دنیاوی زندگی زینت رونق یہ گناہ چھنا مگر یہ سمجھن امی مال تو اولاد ذریعہ گھر اکس انسان سن درس عاقبت ٹھیک گھن تمہ طریقہ مال کماون اس مال کمایو حلال طریقس مز تم سن سو مال کماون واتن تمس جنتس مز اس مال کمایو تم پت خرچاو تم مطابق خدا حکم کر پانس پہ پنس اہل عیالس پہ پن رشتہ دارن پہ مسکین محتاجن لاچارن بے قسم تو بے بسن پہ حلال طریقس من زینت تو کمایت یہ مال واتن تمس جنت کن اعلیٰ مقام تتھے پہ یہ حضرت سلیمان علیہ السلام واتن یہ حضرت عثمان بن آو یعنی حضرت عثمان خلیفہ سوم حضرت ابوبکر صدیق ون اللہ تعالیٰ مال دولت اس عطا کوٚرمُت اد مال کانٛہہ گۄناہ چھُنہٕ کیٚنٛہہ تہِ کماوان مگر ییٚلہِ حلال طریٖقہٕ کماونہٕ تہِ یی حلال ذرایو مُطٲبق خرچن تہِ یی سُہ چھُ اتھ برعکس یُس مال حرام ذٔریعہٕ کماونہٕ آو امہِ پتہٕ حرام طریٖقن پٮ۪ٹھ اسرافس منٛز بے شرمی تہٕ بے حیت نژنس گِنٛدنس ڈول بجاونس تہٕ گٮ۪وُن کرنس تہٕ باقٕے دُنیٲوی لاہو لنگرس منٛز خرچ تہِ آو کرنہٕ تہٕ کماونہٕ تہِ حرام ذٔریعہٕ سُہ مال چھُ انسان سٕنٛز بربٲدی تمی آو ون المال ول بنون مال تہٕ اولاد چھِ اصلی زینت الحیات دُنیا دُنیٲوی زندگی ہِنٛز زینت رونق مگر أتھۍ سۭتۍ چھُ خیال کرُن ول باقٕے اتھ صالحات یِم زن باقٕے روزن واجیٚنۍ نیکی چھِ تِم کیٛاہ نیکی گٔے تِم چھِ تۄہہِ مال تہٕ اولادن ہٕنٛز ذٔریعہٕ تِم باقٕے نیکی قٲیِم تھاونہٕ واجیٚنۍ نیکی تھاونہِ یعنی ٲخرت خٲطرٕ ییٚلہِ تُہۍ اولادن صحیح تربیت دِیو تِم رُت تعلیٖم تِمن دِیو تِم صالح بناونٕچ کوٗشِش کٔرِو یِمے اولاد بنن تُہنٛدِ خٲطرٕ باقٕے اتھ صالحات یُس مال تُہۍ رٕتۍ پٲٹھۍ کمٲیِو اصٕل پٲٹھۍ دیانت دٲری امانت سۭتۍ پزرٕ سان رُشوت ستٲنی بغٲرٕے کٲنٛسہِ ہُنٛد حق تہٕ ہمسان یا وراثتُک حق کھٮ۪نہٕ بغٲرٕے یہِ کمٲیِو امہِ پتہٕ رٕتۍ پٲٹھۍ خرچٲیِو تہِ یِمن مدن پٮ۪ٹھ جٲیِز تہٕ رُت چھُ اَدٕ یِم مال یِتھ یِم اولاد تہِ بنن تُہنٛدِ خٲطرٕ باقٕے اَدٕ صالحات یِم مال تہِ تی چھُ قۄرآن شریٖف وَنان قۄرآن شریٖف چھُنہٕ دُنہیٖکِس مالس یا اولادن یا دُنہیٖکِس یتھ زن اللہ تعالیٰ سامان فراہم کٔرمٕتۍ تِمن انکار کران کیٚنٛہہ تِمن کنڈیم کران کیٚنٛہہ تہِ المال ول بنوُن مال تہٕ اولاد چھِ زیٖنت الحیات دُنیا دُنیاہٕچ زندگی ہِنٛز رونق تہٕ زیٖنت ول باقٕے تہٕ سہل مگر أسۍ تہِ تھٲیِو خیال یِم زن باقٕے روزن واجنہِ نیکی چھِ تِم روزن امی ذٔریعہٕ ییٚلہِ تُہۍ یہِ زندگی رٕژ پٲٹھۍ یا بسر کٔرِو تِمے روزن تُہنٛدِ نیکی قایِم باقٕے تتہِ آخرتن منٛز خیرُن اِن دَ رۄبِک تِم چھِ تِہنٛدِس پروردِگار سٕنٛز بہتر ثوابا انعامہٕ لحاظ تہِ وۄنۍ خیرُن عملا بیٚیہِ بہتر اُمید لحاظ تہِ یعنی تَمی مُطٲبق ہیٚکہِ اکھ انسان اُمید کٔرِتھ کہِ اللہ تعالیٰ دِی مےٚ امیُک مالُک یِمن اولادن ہٕنٛدِ تعلیٖمہِ تربیتُک تِم صالح بناونُک یا رٕتٮ۪ن چیٖزن پٮ۪ٹھ مال خرٕچ کرنُک دِی مےٚ اجر تمِچ اُمید تھاوُن سُہ چھُ بہتر تَمی یِوان وننہٕ اکھ گوٚو اِنفرٲدی قیامت اکھ انسان آو تہٕ یُس یِوان سُہ چھُ مران تہِ آیہِ تہِ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ آز تام چاہے اولوٗل اعظم ٲسۍ تھٔدۍ تہٕ بٔڑۍ ٲسۍ نیکوکار ٲسۍ برگُزیٖد ٲسۍ تِم تہِ آیہِ تِم تہِ گٔے کافِر مُشرِق تہٕ نمروٗد فِرعونسٕے یا ہِٹلر تہٕ مسولِنی ہی تِم تہِ گٔے ختم رٕتۍ تہٕ نیک تہِ یہِ چھُ اِنفرٲدی قیامت مگر اکھ دۄہ چھُ یِنہٕ وول پتہٕ قۄرآن چھُ بیان کَران ییٚلہِ زَن یہِ سورُے دُنیا فنا گژھن وول چھُ زٔمیٖن آسمان ہُنٛد وجوٗدٕے ختم گژھن وول چھُ وَیام اس لیے سوٗنٛچِو تَمہِ دۄہُک ییٚمہِ دۄہ سُنٛد سُہ اِجتِمٲعی قیامت یی نُسیر الجبال أسۍ پَکناووکھ تَمہِ ساتہٕ پہاڑ پہاڑ پَکناوُن کیٛاہ گوٚو پہاڑ چھِ وٕنکٮ۪نَس یُس زَن قۄرآن شریٖف وَنان چھِ اَسہِ بَنٲے پہاڑ اوتادا میکھَن ہِنٛدۍ پٲٹھۍ ٹھوٗکۍ اَسہِ زٔمیٖنَس منٛز پہاڑ یِم چھِ مضبوٗطی سان تاکہِ زٔمیٖن یی نہٕ تُہۍ ہٮ۪تھ اورٕ یورٕ لایہِ نہٕ کیٚنٛہہ تہِ اَتھ گژھِ نہٕ اِروٕنۍ ناو کیٚنٛہہ تہِ یہِ روزِ ڈَنجہِ صحیح پٲٹھۍ پَکہِ مگر اَکھ وقت چھُ یِنہٕ وول ییٚمہِ ساتہٕ زَن پہاڑ یَلہٕ گژھن یَلہٕ کِتھ پٲٹھۍ گژھن أسۍ وٕچھان پہاڑ تہِ چھِ کَنٮ۪ن ہِنٛدۍ بَنیمٕتۍ میٚژِ ہِنٛدۍ بَنیمٕتۍ سٲری چیٖز چھِ اَٹمَن ہِنٛدۍ بَنیمٕتۍ مالِکیوٗلَن دَپان کَنٮ۪کٹِڈ چھِ ییٚلہِ تِمَن باہمی کٔشِشی ختم گژھِ
پہاڑ چھِ وٕنکیٚس مضبوط پَل کَنہِ ماربل گرینایٹ تہٕ باقٕے چیٖزَن بَنیمٕتۍ ییٚلہِ تِمَن باہمی ایٹمَن ہٕنٛز کٔشِشی ختم گٔے مولِکیوٗلی بریک گژھان ایٹم سیپریٹ گژھان تَمہِ مطلب گوٚو یہِ پیٚیہِ سورُے یُس مےٚ قۄرآن شریٖفَس منٛز چھِ سورُے پٲٹھۍ سیٚکہِ ہِنٛدۍ پٮ۪ٹھ پَتھر یا بیٚیہِ جایہِ وَنان دوٗنمٕتٕکۍ سٕتھرٕکۍ پٲٹھۍ آسان پہاڑ وٕڑان یَلہٕ ییٚمہِ ساتہٕ یِم گژھن اَمہِ پَتہٕ ہوا دَکھ سۭتۍ چھُ یِم قۄرآن شریٖفَس منٛز کَل اِہِنٮ۪ل منفوٗج دوٗنمٕتٕکۍ سٕتھرٕکۍ پٲٹھۍ آسان وٕڑان ییٚمہِ ساتہٕ بہمہِ کٔشِش ہِش تِمَن ختم گژھِ تِتھَے پٲٹھۍ تِمَن آسمانَن سیارَن سِتارَن بہمہِ کٔشِش ختم گٔژھِتھ گریوِٹیشنَل فورس اٮ۪لیکٹرومیٹِک فورس تہٕ باقٕے فورس ختم گژھن اَمہِ پَتہٕ یِم گژھن یِم سیارٕ تہٕ سِتارٕ تہِ یَلہٕ اَکھ أکِس سۭتۍ گژھِ ٹَکراوَکھ نِظام گژھِ دَرہَم بَرہَم یہِ آسہِ آسمانَس پٮ۪ٹھ تہِ زٔمیٖنَس پٮ۪ٹھ تہِ گژھِ تی تَمہِ پَتہٕ کُنہِ جایہِ وَنان قۄرآن چھِ پہاڑ آسان رٔنٛگیٖن سٕتھرَس منٛز تبدیٖل دوٗنمٕتِس سٕتھٕر تِکیٛازِ پہاڑ چھِ رنٛگ بَرنٛگی کَنٮ۪ن ہُنٛد بَنیمٕتۍ بَرودا پِنٛک مَکر بَرودا گرٛیٖن مَکرانا پِنٛک چھِ أسۍ وَنان وایِٹ مابٕل بٕلیک گرٛینایٹ تہٕ باقٕے یِم پہاڑنٕے منٛز نیران ییٚمہِ ساتہٕ دۄن یِم آسان رٔنٛگیٖن سٕتھرٕکۍ پٲٹھۍ بٕڑان وَ تَرَل اَردہ بارِزا بیٚیہِ وٕچھُن تہٕ زٔمیٖن بِلکُل سُپاٹ مٲدان بَنیومُت یُس قۄرآن چھِ وَنان یَتھ سورہ کِس آغازَس منٛز پوٚر أسۍ سعیدَن جُرزا أسۍ بَناوون یہِ زٔمیٖن اَکھ سُپاٹ مَدان گیٚنہِ کَڑوس یَتھ منٛز یہِ زٔمیٖن چھُ اَکھ فَرٕش یا أسۍ کُنہِ جایہِ کَمرَس منٛز بِہِتھ یہِ چھُ فَرٕش تہٕ أسۍ گیٚنہِ کَڑان گیٚنہِ گوٚو تھَزَر آسہِ کُنہِ جایہِ کُنہِ گژھِ بۄن گیٚنہِ یِن کَڑنہٕ تِتھَے پٲٹھۍ زٔمیٖنَس پٮ۪ٹھ چھِ وٕنکیٚس گیٚنہِ اَکھ گیٚنہِ گٔے پہاڑ تھَزَر ماوُنٛٹ ایوریسٹ 130 فُٹ تھوٚد کُنہِ جایہِ چھِ سرٛنیر سَمنٛدرَن ہُنٛد ساروی کھۄتہٕ سرٛنیر کَتہِ چھُ میریانا ٹرٛنٛچ پیسِفِکَس منٛز اَکھ جاے یُس زَن 36,000 فُٹ سرٛنیر چھُ یِتھَے گوٚو پھِر ییٚمہِ ساتہٕ اَسہِ وٕچھ پہاڑ ییٚمہِ ساتہٕ ختم گژھان گٔے ختم سَمنٛدرَن مُتعلِق قۄرآن چھِ وَنٲنی سُجرت بٔزَل بِہارو سُجرت پہا سَمنٛدر بَڑکاوَکھ أسۍ نار سَمنٛدر کوٚرُکھ أسۍ نارٕ علاوَن منٛز تقسیٖم یہِ تبدیٖل سُہ کِتھ پٲٹھۍ یہِ اوس آز برونٛٹھ 7 ؤری ناقٲبلہِ فہم فِکرِ تَرِ ہن کٲنٛسہِ قۄرآن شریٖف اوس 14 ؤری برونٛٹھ ووٚنمُت سَمنٛدر کَروکھ أسۍ تبدیٖل نارٕ علاوَس منٛز آز چھِنہٕ یہِ کانٛہہ کَتھ یُس نہٕ اَسہِ سَمجھے اَسہِ چھِ پَتہٕ حظ آب کَمیُک بَنیومُت یہِ چھُ ہایڈروجَن تہٕ آکسیٖجنُک مجموعہ H2O گوٚو واٹَر ہایڈروجَن زٕ گیس ہایڈروجَن تہٕ آکسیٖجَن چھُ رَلان آب چھُ بَناوان ہایڈروجَن گوٚو سُہ گیس یُس ہر کُنہِ یُس زَن ساروی کھۄتہٕ تیز کَمبَسٹِبٕل دَزان چھُ گیس آکسیٖجَن گوٚو سُہ گیس یُس ہر کُنہِ چیٖزَس زالان چھُ یہِ کٔرِو تُہۍ انداز اللہ تعالیٰ سٕنٛز رحمت قۄدرَتُک کیٛاہ چھُ حیرت انگیز نموٗنہٕ اَکھ گیس ہایڈروجَن یُس ساروی کھۄتہٕ تیز دَزان چھُ آکسیٖجَن یُس ساروی چیٖزَن زالان چھُ یِم زٕ چیٖز رَلان اَتھ چھُ بَنان آب سُہ کیٛاہ گوٚو یُس نارَس ہیٚتہٕ کَران چھُ یِتھ وۄنۍ یہِ دۄن گیسَن مجموعہ آب چھُ تہٕ یہِ چھِ أسۍ لیبارٹرٛین منٛز وٕنکیٚس ایٚکٕسپیرِمٮ۪نٛٹ کَران بہٕ چھُس ساینَسُکُے طالبہِ علم روٗدمُت عُمرِ ہمیشہِ تہٕ آز چھِ أسۍ اِلیکٹرک سٕپاکٕس یا کینٛہہ شاکٕس دِوان ییٚمہِ سۭتۍ زَن أسۍ آب کَران پھاٹراوان چھِنہٕ سُہ گیسَس منٛز تبدیٖل گژھان ہایڈروجَن تہٕ آکسیٖجَن بَنہِ آبَس ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز عظمت قۄدرَت سۭتۍ آفتابٕچ حرارت آسہِ زٔمیٖنٕچ گرمی آسہِ اَمہِ پَتہٕ ہِلاونہٕ یہِ سورُے یِم سَمنٛدر ییٚمہِ ساتہٕ یہِ آب تہِ سَمنٛدرُن آب پھَٹہِ تِکیٛازِ سَمنٛدرُک چھُ پَتہٕ زٔمیٖنُک رۄقبہٕ چھُ 51 کَرور سُکیر کِلوٗمیٖٹَر چھُ زٔمیٖنُک رۄقبہٕ ٹوٹَل تَتھ منٛز 36 کَرور سُکیر کِلوٗمیٖٹَر چھُ آبٕے یوت ییٚمہِ ساتہٕ یِم سَمنٛدرٕکۍ ذٔخیٖرٕ پھَٹَن گوٚو آب گژھِ تبدیٖل ہایڈروجَن تہٕ آکسیٖجَنَس منٛز ہایڈروجَن دَزِ آکسیٖجَن زالَس گوٚو سَمنٛدر گژھان نارٕ علاوَن منٛز تبدیٖل یہِ چھُ قۄرآن شریٖف وَنان تہٕ گیٚنہِ سٲرٕے سَمنٛدر گژھان ختم پَتہٕ بَنہِ سُپاٹ مٲدان پٕلین تِکیٛازِ ییٚتہِ چھِنہ بیٚہناوٕنۍ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھٕ تَتھ قیامت کِس دۄہَس تانۍ گژھن سٲری اِنسان ییٚتہِ چھِ واتان اللہ تعالیٰ سُنٛد یَژھنہٕ سۭتۍ تہٕ قۄرآن شریٖف وَنان وَ یوم بیٚیہِ کٔرِو تَمہِ دۄہُک تصوُر نُسیر الجِبال ییٚمہِ دۄہ أسۍ یِم پہاڑ تہِ پَکناووکھ تہٕ وٕڑناووکھ وَ تَرَل اَردہ بارِزا ژٕ وٕچھَکھ یہِ زٔمیٖن پٕلین بَنیومُت بِلکُل سُپاٹ مٲدان وَ حَشَرناہُم اَمہِ پَتہٕ کَرووکھ أسۍ یِم سٲری جمع گیدَر وِل گیدَر دِم ٹُگیدَر فَلَم نُگادِر مِنہٕ اَحدا یِمو منٛز یی نہٕ کانٛہہ اَکھ ہَتھ ترٛاونہٕ یُس زَن تَمہِ محشر کہِ مٲدانَس ژَلہِ ہے محشر کیٛاہ گوٚو محشر گوٚو ڈے آف گرٛیٹ اٮ۪سَمبلی حشر چھِ وَنان جمع گژھنَس مٲدان محشر چھِ وَنان تَمہِ موٗجوٗب تَتھ دۄہَس تِکیٛازِ تَمہِ دۄہ یِن سٲری اِنسان جمع کَرنہٕ وَ اُریٖدو علی رۄبِّکَ صفا اَمہِ پَتہٕ یِن سٲری چٲنِس پَروَردِگارَس برونٛٹھ کَنۍ صف در صف پیش کَرنہٕ لَکٕٹ اَمہِ پَتہٕ فرمایَکھ اللہ تعالیٰ یِمَن یِم زَن آز آخرتَس اِنکار کَران چھِ تُہۍ ٲسۍ نہ وَنان مٔرِتھ ییٚلہِ أڑجَن ٹۄکہٕ سوٗر گژھِ پَتہٕ کُس ہیٚکہِ زِندٕ کٔرِتھ میٚژِ سۭتۍ گٔے میٚژ سوٗرَس آبَس سۭتۍ گوٚو آب تہٕ پَتہٕ گژھِ بَچہِ بیٚیہِ اِنسان اَمہِ ساتہٕ بیٚیہِ تِم پٲدٕ یِن کَرنہٕ مَرنہٕ پَتہٕ اَمہِ پَتہٕ فرمایَکھ اللہ تعالیٰ لَکٕٹ جِتھ وَنان آیِو نہ تُہۍ یقیٖن اَسہِ کُن واپَس
kama khalaqna tu esna ma sukit na ek allah tar be banayut kama khalaqna kum awala mara yit ma me gwadni tete esna tu banaymit tam pat banay ma be tu ma ke fark ma tor aw to yakin zindagi bari ma tas pat balzam tum balki e munkira mushrika na farman tu esna samjan ya guman karan allah na jalla kum awida zan na tu ni khadr ka wad ko waqt muqarrar karmut yani akhirat ko wad phir tu esna inkari karan wa wudiyal kitab empathy name amal pesh karne khol har kansan name amal tikaz quran shubush bunan ash har kansan insans pet termit muqarrar lekhan wal kiraman katibin muazzaz rit lekhan wal ya'lamuna ma taf'alun yinda har kansi zanan kesa tu karan shu tum har kat saknat dilas mein kya niyat che nevrkin kya kya shu tik amal karan sori tum lekhan to empathy name amal is pesh karne ke am tum har kansan فطر المجرمين مشفقين ام پت وچوک س تم دویم یمای مجرم یماس خدایس انکار کران چھ اخرت کی منکر بن مچ یماس لرزان خوف اس من داری کم می معفی یک سایت پنس نام امرس مز وچن سو وشتی اس من خوف تہ لرز یت مگی طالب علم اس پارچین ہاون امتحان پت رزلٹ کو وچ پارچ تہ کیا چھ کورمت اچ سو 000 ام چھ کورمت کی خوف گسن تر تہ سپا انت نام اعمال پیش کرن خوف گس مجرم تاری می معافی کیسا ات مز بچن تم و یقولون ان پد جن کرک آز انکار کرن خدا است تہ اخرت تم سا دن کرک یا ویلتنا احسان ہائے افسوس اسپر مال حاصل کتاب یہ کس کتاب ہے یہ کت نام اعمال لا یگادر سگیر تم ولا کبیرہ یم نہ تروم تہ کا لوکٹ یا بڑ کہن چیز چھ سانہ زندگی اگر اخ معمولی کنس کن اچھ تجمس یا ترمس ست درج اشار کورمس تت درج ثور پہ کم کر ست بڑ رت عملہ کر ست یا بر عمل کر ست یہ کس کتاب مال حاضر کتاب منکر ون تم سات یہ کس کتاب لا گاد سہ گرت والا قبیر یم نہ ترمس کھان لوکٹ یا بڑ چیز الا احسا سوائے نس درج اس ات نام عمالس مز و وجہ دو ما عملو حاضرہ ام پہ وچن سوری کیسے کورمت زندگی میں زین پہ مرن سن تم وچن پرانس برٹ کن حاضر تمی مطابق یہ پتہ حساب کتاب کرن رتن انسان جنت عطا کرن خطا کار گناہ گارن مز ظالمن منکرن خطر جہنم ولا یظلم ربک احدا چون پروردگار کرنے کنسی ظلم نا انصافی بلکہ انصاف کے تقاضے مطابق یہ تت جنتک تو جہنمک فیصلہ کرنے مجرمن تو نیکو کارن ہند انجام فیصلہ کرنے انصاف کے تقاضے مطابق چون پروردگار کرنے کنسی پہ ظلم صدق اللہ العظیم و صدق رسولہ النبی الکریم والحمد للہ رب العالمین